بڑا شوق تھا انہیں میرا آشیانہ دیکھنے کا، جب دیکھی میری غریبی تو راستہ بدل لیا۔ السلام علیکم۔ بہٕ حظ چھُس رَیار بیٖرو پٮ۪ٹھ حظ، خان صٲبنِس منٛز اکھ گام اکھ یِوان۔ اَتہِ پٮ۪ٹھ چھُس بہٕ وٕنکیٚنَس اکھ سایڈ اکھ چھِ اَسہِ یِوان، یہِ حظ چھِ واریاہ پَتھ سایڈ، یَتھ چھِ وَنان گوجہِ تھاجی۔ اَسہِ نہ حظ چھُنہٕ، مطلب، یَتھ پَتھ کھورِ علاقَس چھُنہٕ پرٛژھن وول تہِ کٕہٕنۍ، باقٕے مِنِسٹر وِنِسٹر، اَسہِ نہ حظ چھُنہٕ، یوکُن چھُنہٕ یِوان خاص کر کٕہٕنۍ۔ تَمہِ پَتہٕ ٲس اَسہِ آش یِمَن، یِم وٕنکیٚس کشمیٖرَس منٛز بٔڑۍ بٔڑۍ ٹرٛسٹ چھِ چَلان، یِمَن پٮ۪ٹھ ٲس سٮ۪ٹھاہ آش۔ یِم نہ حظ چھِنہٕ اَسہِ کُن غور خور کَران کِہیٖنۍ حظ۔ یِتھَے کٔنۍ چھِ أسۍ حظ، مطلب، أسۍ چھِنہٕ کانٛہہ بٔڑۍ پیج وٲلۍ نفر کینٛہہ، یا أسۍ چھِنہٕ فالووَرسو موٗجوٗب کَران کینٛہہ، یا باقٕے چیٖزو موٗجوٗب کینٛہہ۔ بہٕ گوس مجبوٗر یہِ ویٖڈیو بَناونہٕ خٲطرٕ، کیٛازِکہِ شاہد عمران صٲبَس چھُس بہٕ کَران پٔتمہِ لَٹہِ کال، یُس ساروی کھۄتہٕ بوٚڑ ٹرٛسٹ چھُ یِوان ماننہٕ، کشمیٖر کرٛاوُن ٹرٛسٹ کشمیٖرَس منٛز۔ تِم چھِ بے شک کَران، مطلب، واریاہ اَصٕل کامہِ، باقیَن باقیَن واریاہَن علاقَن منٛز تِم واتان۔ مگر اَسہِ حظ اوس پٔتمہِ لَٹہِ اَکھ پیشَنٹ اَکھ، تٔمِس پیٚیہِ بَرٕنۍ 12 پاینٹ خوٗن۔ 11 پاینٹ خوٗن چھُس تٔمِس بٕے دیٛاوناوان، 2 پاینٹ چھُس دِوان بہٕ، باقٕے چھُس دیٛاوناوان پنٛنٮ۪ن دوستَن اَتھِ۔ سُہ نفر حظ بچوو اَسہِ۔ تَمہِ ساتہٕ چھُس بہٕ کَران شاہد عمران صٲبَس کال، تٔمۍ نہ حظ کٔر نہٕ میٛٲنۍ کال اٮ۪ٹٮ۪نٛڈ کِہیٖنۍ، دۄیہِ لَٹہِ کوٚر تٔمۍ بِزی حظ۔ اس لیے گوس بہٕ مجبوٗر یہِ، مطلب، پانَے کَرنہٕ خٲطرٕ۔ اَمہِ خٲطرٕ دیُت مےٚ دوستو دۄیو ترٛیٚیو مَشوَرٕ، دوٚپُکھ، "ژٕ کَر پانَے یہِ، یہِ چھُ ایٖزی، یہِ چھُنہٕ زیادٕ مُشکِل کینٛہہ۔" مےٚ نہ حظ اوس نہٕ یہِ لایِو یِنُک شوق کینٛہہ تۄہہِ برونٛہہ کُن کینٛہہ، البتہ ییٚمہِ ساتہٕ اِنسان مجبوٗر چھُ گژھان، حالات چھِ وٕچھان، تَمہِ ساتہٕ اِنسان مجبوٗر گژھان یہِ لایِو یِنہٕ خٲطرٕ۔ یِتھَے کٔنۍ چھِ اَسہِ گوجہِ تھٔج، رَیار بیٖرو چھِ یَتھ گامَس وَنان، أتھۍ منٛز چھِ اَکھ سایڈ اَکھ اَسہِ یِوان گوجہِ تھٔج حظ۔ اَتھ گوجہِ تھٔج منٛز چھُ اَکھ نفر اَکھ، مُشتاق احمد بجاڑ چھُ حظ أمِس ناو، مُشتاق احمد بجاڑ۔ یہِ حظ چھُ واریاہ غریٖب، أمِس نہ چھِ مول، نہ چھِ أمِس موج، نہ چھِ أمِس بیٚنہِ، نہ چھِ أمِس بٲے۔ أمِس حظ چھِ ژور بَچہٕ، بیٚیہِ چھِ أمِس خانٛدارِنۍ، بیٚیہِ حظ چھِ أمِس مام، یُس أمِس پالُن چھُ پٮ۪وان۔ یُس أمِس مام چھُ، تٔمِس نہ حظ چھِنہٕ پَنٕنۍ فیملی کِہیٖنۍ، تِمَن چھِ سارنٕے ڈٮ۪تھ گٔمٕژ۔ یہِ حظ چھُ وۄنۍ أمۍ سٕے بٮ۪نہٕ تھٕرَس نِش آسان، یِہوٚے چھُ أمِس پالان والان، رَچھان، کھیٛاوان چاوان، دَوا اَنان، باقٕے باقٕے چیٖز حظ۔ یہِ چھُ مُشتاق صٲبُن مکان حظ، تُہۍ وٕچھِو یہِ، أمۍ چھُ اَتھ نیٚبٕرۍ کِنۍ پَلَستَر کینٛہہ کوٚرمُت، سیٖمَٹھ ویٖمَٹھ کوٚرمُت، مگر یِتھ کٔنۍ وَنان چھِ أنٛدرِمٮ۪ن حالاتَن ہٕنٛز چھےٚ اللہ تعالیٰ ہَس خبر۔ یِتھَے کٔنۍ وٕچھِو تُہۍ یہِ مکان أنٛدرٕ چھُ کیٛاہ، پَلَستَر سۭتۍ ووٚتھ نہٕ نَکھٕ کینٛہہ، أنٛدرِمٮ۪ن حالاتَن گژھِ سَنُن، أنٛدرِمٮ۪ن حالاتَن ہُنٛد مٲلِک چھُ آسان اللہ تعالیٰ۔ أمِس نِش نہ حظ چھُنہٕ وُنِس تام کٕہٕنۍ اَکھ آمُت کہِ یا پنٛنہِ گامُک کانٛہہ آمُت، کانٛہہ زیُٹھ۔ ییٚتہِ حظ چھِ واریاہ، مطلب، ہاے فاے نفر بسان، اَکھ تہِ چھُنہٕ أمِس نِش آمُت کینٛہہ، ژےٚ ما چھِ کُنہِ قٕسمٕچ ضروٗرت، ژےٚ ما چھِ کانٛہہ ہیٚلپٕچ ضروٗرت، ژےٚ چھی گرس منٛز بچہٕ ژور چھی یا مام چھی بٮ۪مار یا باقٕے، ژےٚ چھیا کھٮ۪نہٕ خٲطرٕ کینٛہہ؟ یہِ حظ چھُ اَکھ نفر زیننس گرس۔ تُہۍ وٕچھِو حظ پانے، یہِ چھُ، مطلب، گرٕ گژھ، ییٚمہِ ساتہٕ یہِ گرِ نیران چھُ صُبحٲے موٚزوٗرۍ دۄہ کرنہٕ خٲطرٕ، أمِس شامس روزان فِکر، بہٕ کر واتہٕ گرٕ۔ ییٚمہِ ساتہٕ یہِ صُبحٲے موٚزوٗرۍ دۄہ کرنہٕ خٲطرٕ آسہِ نیران حظ، یہِ آسہِ گژھان بیٚکِس کُنہِ گامس منٛز یا بیٚکِس کُنہِ ڈِسٹرکس منٛز، سرینگر آسہِ یہِ وسان موٚزوٗرۍ کرنہٕ خٲطرٕ، ییٚمہِ ساتہٕ یہِ پتہٕ گرٕ واپس چھُ یِوان، أمِس چھُ پٮ۪وان شامسٕے واتُن گرٕ حظ۔ أمِس اگر 500 آسہِ زینان، أمِس آسان 200 رۄپیہِ گژھان خرچہٕ کِراے یور تور، کیٛازِکہِ اَسہِ چھِ 100، 150 رۄپیہِ لگان کِراے توٚتام واتنس حظ۔ أمِس نہٕ کٕہٕنۍ وُنِس تام چھُ آمُت پرٛژھن وول یوٚتَتھ اللہ تعالیٰ ہَس بغٲر۔ تُہۍ وٕچھِو، مطلب، یہِ چھِ اللہ تعالیٰ سٕنٛز مہربٲنی، اللہ تعالیٰ سُنٛد کرم اکھ، یُس أمِس وُنِس تام، مطلب، ییٚمۍ یوٗتاہ ہُنر چھُ أمِس منٛز دیُتمُت کہِ یہِ چھُ پنٕنۍ ژور بچہِ پکناوان، پنٕنۍ خانٛداری پکناوان، یا پنُن مام یُس أمِس علاجس پونٛسہٕ چھِ لگان، تِم چیٖز چھِ یہِ ہٮ۪کان، مطلب، یِہِنٛد ایرینجمنٹ چھِ ہٮ۪کان یہِ اَمہِ چیٖزُک کٔرِتھ حظ۔ دوستو، ییٚمِس مُشتاق صٲبٕنۍ بہٕ کَتھ اوسُس تۄہہِ برونٛہہ کَنہِ کَران، یہِ چھُ سُہ مُشتاق صٲب، یِمَن نِش چھُس بہٕ وٕنکیٚس بِہِتھ۔ یِم چھِ أمِس ژور بَچہٕ حظ۔ اَکھ بَچہٕ چھُ گِنٛدنہِ درٛامُت نٮ۪بَر، کَتہِ تام دوٗرٕے پَہَم چھُ گوٚمُت، سُہ ہیٚکہِ نہٕ یوٚتتھ یِتھ کِہیٖنۍ۔ أمِس حظ چھِ اَکھ نیٚچوٗ تہٕ ترٛےٚ کورِ۔ یہِ حظ چھُ مُشتاق صٲب پانہٕ تہِ وٕنہِ ایج کَمٕے، یہِ چھُنہٕ زیادٕ ایج چھُنہٕ یہِ کِہیٖنۍ حظ۔ مُشتاق صٲب، ژےٚ آوُے حظ وُنِس تام کانٛہہ پننہِ گامُک وننہِ یوٚت، مُشتاق، ژےٚ چھے پرابلم، ژٕ چھُکھ غریٖب، ژےٚ ما چھِ کُنہِ مدتٕچ ضروٗرت، ژےٚ ما چھے کُنہِ ہیلپٕچ ضروٗرت، ژےٚ چھے بچہِ وچہِ، یوٚتَتھ آوا ژےٚ وُنِس تام کانٛہہ؟ نہ حظ، نہ۔ کٕہٕنۍ آو نا؟ نہ حظ، نہ، کٕہٕنۍ۔ یا ژےٚ ووٚنتھٕ وُنِس تام کٲنٛسہِ، مےٚ کٔرِو ہیلپ، موٚنگتھٕے ژےٚ کٲنٛسہِ پنُن ہیلپ کِنہٕ ژٕ اوسُکھ پانے یہِ زینان تہٕ یِہوٚے خرچان؟ تی خرچاوان۔ ژٕ کوتاہ چھُکھ دۄہس زینان؟ کیٛاہ، 400 رۄپیہِ چھُس زینان دۄہَس منٛز۔ تَتھ پٮ۪ٹھ کوتاہ چھُ ژےٚ پَتہٕ خرچہٕ گژھان؟ تَتھ پٮ۪ٹھ حظ لَگان کِراے اورٕ یورٕ تہٕ پَتہٕ کیٛاہ چھُس بَچان؟ کھٮ۪نَس چٮ۪نَس لَگان باقٕے باقٕے چیٖز تہٕ سورُے ختم۔ دٔپِو تُہۍ، بَچَت چھُنہٕ گژھان کِہیٖنۍ حظ۔ یُس ژےٚ یہِ مکان چھُ، یَتھ کوتاہ ٹایم گوٚو ژےٚ بَنٲوِتھ؟ یہِ چھُ مٲلۍ بَنومُت۔ مٲلۍ بَنومُت مکان۔ مول چھُنہٕ تۄہہِ وۄنۍ حیات کینٛہہ، یہِ چھُ گُزریومُت۔ السلام علیکم حٲج صٲب۔ تُہۍ چھِو حظ ٹھیٖک؟ پین چھا یِوان؟ تۄہہِ کوتاہ کال گوٚو بٮ۪مار حظ؟ مےٚ گٔے 1، 2، 3۔ 3 ؤری بٮ۪مار۔ مُشتاق صٲب، کیٛاہ واتیو تۄہہِ؟ یہِ چھُ بٮ۪نتھٕر۔ بٮ۪نتھٕر چھِ حظ یہِ؟ یُس تۄہہِ پَنُن گَرٕ چھُو، مکان چھُو، مطلب باقٕے فیملی گَرِکۍ چھُو، تِم چھا زِندٕ؟ نہ، تِم چھِنہٕ۔ کِہیٖنۍ چھِنہ؟ ژےٚ کوتاہ حظ کال گٔے أمِس مُشتاق صٲبَس سۭتۍ، کوتاہ کال گٔے ژےٚ؟ أمِس سۭتۍ گٔے واریاہ کال۔ کۭتیٛاہ ؤری گٔے لگ بگ؟ 10، 20 ؤری۔ 10، 20 ؤری۔ ژےٚ کُس چھُ یہِ، اگر ژےٚ دَوہَس پونٛسہٕ چھی لَگان یا باقٕے کھٮ۪نَس چٮ۪نَس، پَلو پۄشاک، باقٕے باقٕے چیٖز تُلان ترٛاوان کُس چھُے ژےٚ ییٚتہِ؟ یِہوٚے مُشتاق۔ مُشتاق۔ یہِ مُشتاق صٲب کیٛاہ کٲم کران پانہٕ؟ یہِ چھُ مٔزوٗرۍ دۄہ کران بَس۔ مٔزوٗرۍ دۄہ کران۔ أمِس مُشتاق صٲبَس چھا مول موج، بیٚنہِ بوے کانٛہہ؟ حظ، کِہیٖنۍ۔ کِہیٖنۍ نہٕ۔ کانٛہہ نہٕ، پِتٕر نہٕ کانٛہہ۔ دَوہَس وَوہَس یِم پونٛسہٕ لَگان، سُہ اَنان سورُے مُشتاق صٲب۔ یِم حظ چھِ مُشتاق صٲبُن یُس یہِ مام چھُ، یِم چھِ أمۍ سٕنٛز یِم چِٹھۍ حظ، ڈاکومٮ۪نٛٹٕس ہاسپِٹَلٕکۍ۔ تُہۍ وٕچھِو پانہٕ تہِ یہِ، یِم باقٕے ریٖلہٕ وغیرہ چھِ، یہِ چھُ مُشتاق صٲب سورُے حظ پانَے۔ مُشتاق صٲب زٲنِن تُہۍ؟ بِلکُل حظ، ہمساے۔ ہمساے۔ مطلب، یہِ کوتاہ دوٗر بسان تُہنٛدِ نِش؟ کمٕے حظ، أکِس سۭتۍ۔ یہِ مکان چھا تُہُنٛدُے؟ اہن حظ، ہُہ مکان۔ بِلکُل جناب۔ تُہۍ ؤنِو مےٚ، أمِس مُشتاق صٲبنِس آنٛگنَس منٛز آوا وُنِس تام کانٛہہ وَننہِ، مُشتاق صٲب، ژےٚ ما چھے؟ نہ حظ، وُنیُک تام حظ کٕہٕنۍ۔ کٕہٕنۍ آو نہٕ؟ کٕہٕنۍ آو نہٕ۔ یہِ چھُ واریاہ غریٖب بِچور، واریاہ پَتھ۔ واریاہ پَتھ۔ حد کھوٚت۔ مٔزوٗرۍ کران یہِ؟ مٔزوٗرۍ حظ کران۔ أمِس کانٛہہ پَنُن رِشتہٕ دار، بیٚنہِ، بوے، مول، نہ حظ، أمِس نہٕ کٕہٕنۍ۔ أمِس نہٕ کٕہٕنۍ۔ خۄدایَس بغٲر نہٕ أمِس کٕہٕنۍ سہارا۔ یہِ چھا اَتھ مُستحق کہِ اگر أمِس لوٗکھ مدد کرن؟ بِلکُل، بِلکُل، بِلکُل حظ، بِلکُل، بِلکُل۔ تُہٕنٛز کینٛہہ مسیج لُکن مُتعلق مُشتاق صٲب؟ بِلکُل حظ، بِلکُل۔ أمِس یوٗتاہ ہٮ۪کَن تیوٗتاہ، مطلب، ہٮ۪کَن مدد کٔرِتھ۔ أمِس یِم بَچہِ ژور، یہِ چھُ مٔزوٗرۍ دۄہ، مام چھُ بٮ۪مار۔ اوترٕ اوس نہٕ گَرِ کِہیٖنۍ، أمِس آیہِ اچانک پین۔ پَتہٕ اوس مےٚ لٔڑکہٕ ییٚتہِ، تٔمۍ چھُ تُلمُت یہِ نَکھَس، نیوٗن ریار۔ جناب۔ تہٕ یہِ اوس نہٕ پانہٕ بِچور، اوس اوٗرۍ مان حظ، أہٕنٛز حالات چھِ واریاہ خراب۔ یہِ چھُ واریاہ غریٖب، واریاہ پَتھ۔ چھِ تُہٕنٛز مہربٲنی، بہٕ چھُس تُہُنٛد شُکُر گُزار کہِ تُہۍ آو یوٚتَتھ۔ اگر تُہٕنٛدِ سۭتۍ أمِس کینٛہہ رفاقت، تَتھ چھُ اللہ تعالیٰ ہَس نِش مٔزوٗرۍ۔ اِنشاء اللہ الرحمن۔ أمِس چھِ حظ کورِ ترٛےٚ تہٕ نیٚچوٗ اَکھ؟ نیٚچوٗ اَکھ، أکیٛاہ حظ لۄکُٹ ہُہ کیٛاہ، ہُہ چھُ نیٚچوٗ أمِس، یہِ کَر واتہِ تہٕ بیٚیہِ چھِ ہُم کورِ ترٛےٚ۔ چلو۔ پانہٕ تہِ چھُ أکیٛاہ، یہِ چھُکھ نہٕ وٕچھان، یہِ چھُ کمزورٕے بِچور۔ بہٕ چھُس دَپان، یہِ چھُ اُہُنٛدُے کمال، اُہُنٛدُے کمال چھُ کہِ بَچہِ ترٛےٚ، یہِ ژور کِتھ پٲٹھۍ چھُ پالان، بیٚیہِ ہُمِس چھُ، ہُہ چھُ دَوانٕے پٮ۪ٹھ، تٔمِس چھِ واریاہ پرٛابلِم۔ اچھا، تُہۍ ؤنِو مےٚ اَکھ کَتھ، یہِ اٮ۪کاوُنٛٹ نمبر چھا صحیح مُشتاق؟ صحیح، صحیح حظ، یہِ گوٚو اُہُنٛدُے اٮ۪کاوُنٛٹ نمبر۔ مےٚ چھِ اُمید کہِ تُہۍ کٔرِو سٲری أمِس مدد۔ یَتھ اٮ۪کاوُنٛٹَس منٛز کٔرۍزیو تُہۍ ٹرٛانسفر۔ مُشتاق صٲب، تُہۍ ہیٚکِو حظ پٔرِتھ یہِ پَنُن اٮ۪کاوُنٛٹ نمبر ہیٚکِو تُہۍ پٔرِتھ؟ تَلہٕ حظ تُہۍ پٔرِو یہِ اٮ۪کاوُنٛٹ نمبر پانَے عرض۔ 027504015000011۔ 027504015000113۔ مُشتاق احمد بجاڑ حظ چھُ اَتھ اٮ۪کاوُنٛٹ نمبرَس ناو۔ بہٕ چھُس تۄہہِ سارنٕے رِکویسٹ کران، یُس یُس یہِ ویٖڈیو وٕچھان چھُ، یہِ کٔرۍزیو باقیَن تام واتناونٕچ کوٗشِش۔ یہِ ویٖڈیو کٔرۍزیو شِیر۔ کانٛہہ آسہِ خۄداے سُنٛد ٹوٹھ یُس أمِس غریٖبَس کورِ مٲلِس مدد کَرِ۔ اللہ تعالیٰ کَریو تۄہہِ تہِ اِنشاء اللہ دیٖن و دُنیا آباد۔ باقٕے دِیِو اِجازت، خدا حافظ۔